إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الذين ينادونك من وراء الحجرات أكثرهم لا يعقلون ولو أنهم صبروا حتى تخرج إليهم لكان خيرا لهم والله غفور رحيم يا أيها الذين آمنوا إن جاءكم فاسق بنبأ فتبينوا أن تصيبوا قوما بجهالة فتصبحوا على ما فعلتم نادمين صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة فإنك تعلم خائنة الأعين وما تخفي الصدور اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما آمين يا رب العالمين محترم سامعين وحاضرين السلام عليكم ورحمة الله وبركاته سورة حجرات يمك بطالة عيسي زِ جُمعہ برونٛہہ شروٗع کَریو آز پَکو أسۍ تَتھ منٛز مٔزیٖد برونٛہہ اِنشاء اللہ اَسہِ زانیو یَتھ منٛز گۄڈنیُکُے حُکُم چھُ رۄبہِ پاک یہِ دِوان کہِ أسۍ تھاوو پنٛنہِ رایہِ تابع اللہ تعالیٰ سٕنٛزِ رایہِ تہٕ تٔتھِس رسوٗل سٕنٛزِ رایہِ صلی اللہ علیہ وسلم أسۍ تھاوو نہٕ مُقدم کینٛہہ ییٚتٮ۪تھ اللہ تعالیٰ سُنٛد حُکُم چھُ تٔتھِس نبی سٕنٛز راے چھِ صلی اللہ علیہ وسلم تَتٮ۪تھ بِلا چون چرا پَنٕنۍ راے طاقتَس پٮ۪ٹھ تھٲوِتھ أسۍ کَرو تِہنٛدِ حُکمہٕ تہٕ تِہنٛزِ رایہِ ہِنٛز تعمیٖل تہٕ اِتباع تہٕ اِطاعت دوٚیِم حُکُم زانیو أسۍ کہِ اللہ تعالیٰ چھُ حُکُم دِوان پَنٕنِس نبی سٕنٛز عظمت صلی اللہ علیہ وسلم أسۍ باور کرناوان کہِ یُتھ نہ میٲنِس ٹٲٹھِس نبیَس تھی صلی اللہ علیہ وسلم پَنٕنۍ آوازٕ یِہنٛدِ آوازِ کھۄتہٕ بُلنٛد ٲسۍ وٕ کران پَنٕنۍ آوازن ہُنٛد پِچ مہ بَڑٲیِو یِہنٛدِ پِچہِ کھۄتہٕ تَمہِ وقتہٕ کَریو مےٚ یا بیٚیہِ یوٚتام میٲنِس نبیَس صلی اللہ علیہ وسلمن تِتھ کٔنۍ پُکٲرِو یِتھ کٔنۍ تُہۍ اکھ أکِس ناد چھِو وُلایان تِتھ کٔنۍ مہ دِیِو ناد یِمن آدبہٕ سان احترام اگر تۄہہِ یِژھ بدتمیٖزی کٔروٕ اگر تۄہہِ یِژھ بدتمیٖزی بے ادبی کٔروٕ انتحبت اعمالکم وانتم لا تشعرون سٲری اعمال گژھن ہبط یعنی زایہِ زایہِ ہبا منصورا تِمن بنہِ گرد وانتم لا تشعرون آپ کو پتہ بھی نہٕ چلے یِتھ کٔنۍ مےٚ عرض کوٚر اِنسان آسہِ یَتھ غلط فہمی منٛز کہِ مےٚ چھِ بٔڑۍ بٔڑۍ اعمال نٮ۪ماز روزٕ زکات حج وغیرہ وغیرہ صدقات خیرات یتیٖمن ہِنٛز داد رسی وغیرہ وغیرہ مگر تور واتہِ تَتہِ وٕچھِ اَتھ چھُ سارسٕے ساروی زیٖرو لوٚگمُت کیٛازِکہِ أمِس چھِ تٔتھِس نبی صلی اللہ علیہ وسلم نِس حقس منٛز کارتانۍ بے ادبی کٔرمٕژ أمِس نِش آو تٔتھِس نبی سُنٛد حدیٖث بیان کرنہٕ حدیٖث صحیح یُس وَنن وول اوس سُہ اوس نایب نبی سُنٛد صلی اللہ علیہ وسلم کہِ مےٚ عرض کوٚر اِمام ابن عربی رحمہ اللہ تِم فرماوان ٹٲٹھِس نبی سٕنٛز حُرمت چھِ تِہنٛدِ حیاتہٕ پتہٕ تہِ تِژھٕے یِژھ تِہنٛدِس حیاتس منٛز ٲس یعنی یِتھ کٔنۍ تِم ٹوٹھ نبی یِتھُے تِم پانہٕ کلام ٲسۍ کران صلی اللہ علیہ وسلم تَمہِ وقتہٕ یِتھ کٔنۍ تِہنٛز حُرمت واجِب ٲس تِتھٕے کٔنۍ چھِ یُس وۄنۍ تِہُنٛد کلام برونٛہہ پکناوِ یِتھ کٔنۍ یِتھَے کٔنۍ چھِ تٔمۍ سٕنٛز حُرمت تہِ یُس تُہُنٛد کلام برونٛہہ پَکنایہِ تٔمۍ سٕنٛز حُرمت تہِ چھِ یِتھَے کٔنۍ واجِب کیٛازِکہِ سُہ چھُنہٕ پَنُن کلام واتناوان کینٛہہ بٔلکہِ تٔمۍ سُنٛد کلام
پیٹس نبی سن صلی اللہ علیہ وسلم اگر تھی آواز بڑھو تھی تمس شخص آواز پہ پہ آواز بڑھان کی تھی تمس سی اختلاف کران کی تھی کمس سو اختلاف کران تمس سم سم کت وات یعنی ٹھٹس نبی سز صلی اللہ علیہ وسلم تم سی کتھ سی تھی اختلاف کران آپ نے میرے نبی کی بات کے ساتھ اختلاف کیا انت بتا اعمالکم وانتم لا تشعرون تہذ گھن سارے عمل ہفت آپ کو پتہ بھی نہ چلے تل حض از رحم اللہ تھی سوچ تو اللہ تعالیٰ رچن پنہ غزب نش ہفت اعمال نش رچن مگر ہم کرتے ہیں نا اگر عملی طور وچو یہ کران قدم قدم پہ میرے نبی صلی اللہ علیہ وسلم کی صحیح احادیث سے صحیح احکامات سے روگر دائیں اچن مانیں یار ایسے کہ ہم یہی کرتے آئے ہیں وہ یار تمہارا نبی بول رہا ہے ایسا نہیں کرو ہم یہی کرتے آئے ہیں سرین والدین سے تھے کن کران آپ کے والدین کیا بچ بھائی دپان ہمارے والدین کیا اور ہمارے نبی کیا سر ایسا اچھا اوقات ہی کہتے جس نبی صلی اللہ علیہ وسلم اور تب بھی ہمیں بولے اللہ تعالیٰ بہرحال اتنا اخ کت یاد تھا یہ روزے پتم چونکہ وقت آسان کم آواز بلند کرنے سے مراد یہ بے ادبی یعنی اس شان تو وقارس خلاف آس اخ گو بچہ بچہ ست کن کت کران سو اخ طریقہ آسان کت کر زٹھ ست اتن کت کران سو دم طریقہ آسان اگر اس زٹھ سی تت کن کت کرو تو کران زٹھ سی پانے زٹھ تک کیا دبو اس یہ بے ادبی یہ وقارس خلاف یہ ادبس خلاف یہ اتنا فرمی نی کی بہ کیا کر ٹھس نبی صلی اللہ علیہ وسلم طنز نہیں وہ تو صاف کفر ہے اگر ٹھس نبی سندس قولس بہ انکار کرے یا طنز کرے یا استحضا کر مذاق بناؤ مذاق بنانے سے آپ اسلام کے دائرے سے خارج ہے یہ محض اللہ تعالیٰ فرمومن تہد اعمال گھن ہبت اگر تھی بے ادبی کرو ٹھس نبی سی سر ویسے پکارا میرے نبی کو ات کن اس نے تہند شایا نشان چکے ات کن کرو پن آواز بلند تہندس یہ دربارس من ات کن شوبی ات کن دپان یہ جھٹ امس آواز ات کن بڑھان ویسے نبی کی آواز کے سامنے سوزم یعنی نبی کے احادیث کے سامنے اپنی آواز بلند نہ کرو اتنا اخ یہ جنرل آواز بلند کرنس پہ محمول کرن کی اخ صحابی اس تم اس ناؤ حضرت ثابت بن قیس رضی اللہ تعالیٰ سو اس انصاری انصارو من یعنی مدینہ کیو مدینہ شریف کے مسلمانوں من اوسی تمس اس اللہ تعالیٰ بوجھ تو ات کن مت پچ تمس اس پچ آئی یل آئے کریمہ نازل گئی سہ گر نیرنہ سہ گو گرس من سوٹ گرس من سہ ودا ودا یہ غلط دون ترین دہن آ حضرت علیہ الصلاۃ والسلام اکس معلم سن صفت چھ آسان اکس یہ کیا چھت ناو یس زن درد مند معلم آس یمس فکر آس یمس بالکل تہ سی محبت آس اگر طالب علم کوئی غائب رہتا ہے استاد چھن ژھانڈان یہ کتھ امس کو یہ خیری چھا یہ تو کیا اوٹ ترون کن ترن سو پرابلم نہیں یہ گھس درد مند آسن ٹوٹ نبی اس سون انما بوئست معلما باس تہن معلم بنوت سوز بہرحال حضرت علیہ الصلوۃ والسلام پرسان ہیا ثابت کتہ تم سکے کہ دو وچھن سی خیری چھا اور حضرت سعد بن معاذ رضی اللہ تعالیٰ تم اس قبیلہ اوس یہ تم امیر تہند امیر تھد پائک صحابی تھد پائک صحابی اس کیا کرم تم سن فضیلت بیان بہرحال حضرت سعد بن معاذ کران عرض یا رسول اللہ صلی اللہ علیہ وسلم سہ ثابت بن قیس میون ہمسائے مگر متن پائی کی بیمار چھا کیا چھا مگر بہ پرسس ٹھیک ثابت بن قیس سن گرو گسان حضرت سعد بن معاذ رضی اللہ تعالیٰ یل اور گسان ات وچان حضرت سعد بن معاذن آسان پن کل بون کن ثمت آسان ودا امس پرسان حضرت سعد بن معاذ اے ثابت چھو دلیل خیری چھا اللہ تعالیٰ کرن رحم ٹھیک کیا دلیل ٹھیک کیا ودان دوپنس مے گوس ثابت گو ہلاک ثابت گو ہلاک بلکہ ثابت ثبوت ثابت سپود جہنمی ان من ثابت سپود جہنمی ان من کہ گو جہنمی من خدا رچن مین آواز ٹھس نبی صلی اللہ علیہ وسلم ہند آواز کھت بلند یل بہ تہس دربارس من آسان چھس مین آواز تہند پچ کھت آسان تھز اللہ تعالیٰ چھنا فرم ان تہ پتہ اعمالکم یہ ساری عمل گئی ضائع بہ جہنمی ختم اصا بما یہ کیا حضرت سعد بن معاذ ہیکہ پنہ مرضی دپت کی قرآن پاک آیت نازل گمت یہ جنرل یہ باسان جنرل
بیشتر چیزی نمیشه که سعی رسول الله صلی الله علیه و سلم سوژوس فردن سوژوس دپان سابیر کو حلاق بلکه سابیر کو جهنمی که از کی میان میانی آوازون پیچ جوزان ناتورال چو آگو ناتورال قدرتی جوزان خدا منجت آلان توره دن بیا آگو کارن باید زور آه چکسی چو روب کارن داشت او با علاقه آگو از ناتورال است قدرتی ابی سوژوس هستن سابیر دست ناتورال الله فرمان قدرتی آواز بالند کرد میذاره حضرت علیه السلام ام سوس قسمت تک شنا آسان اچھے دپان قسمت آسو اللہ تعالی سن ربی پاک سن طرف قسمت چھو ربی پاک سن چھو بے مشت میں نے تم سن طرف یعنی تقدیر خیر آسو ام سن حق قسمت ام سوس خوش خبری بوز تیجس نبی سن دہان جی مبارک یہ ام سوس گوی بہان یلی تیجس نبی سی پائی لئی یا رسول صلی اللہ علیہ وسلم سوچو دپان بغوس من اہل النار بغوس ناری جہنم یلکہ باشن نرمس شامل توٹ نبی فرمائے اللہ بل هو من اهل الجنه اوه تو نبی امس سوچ بشارت ما ان ثابت بن کیس بن جہنم میں سوال ہی نہیں بل هو من اهل الجنه سوچ جان دیو مس یا رب یعنی تمس ملے گی اول تو کیا بشارت عظیم بشارت سنا چھ نہیں جہنم میں مس ادھ تو چھ نہیں اللہ تعالی نیچرل پچ کر مت ہے عطا تو چھ نہ بے ادبی کران میں سید کی تو چھ نہ استحزاء کران میں سید کی چھ کوت قدرتی پچو یعنی عرض بت کن کہ یہ جنرل یہ عام اس پہ محمول بالکل عموم اس پہ محمول کرن کہ کن تہ قسم ہے کہ کہاں تہ بڑا یوتا اوسہ یہ مطلب کس بے ادبی گس گس یعنی تو کس نبی اس کا اسمان بیان کر تت کن گس کی کت کرن کہ یہ بے ادبی اس دا ہو پنس عرفس بس بے ادبی گس تا تا گس نی من بے ادبی عرفس مس کہ بہرحال یہ اس اخ آیت تم پچھو اللہ تعالیٰ فرمان اس میں ایسی آیت اس پر تسلسل سامی فرمان اللہ تعالیٰ آیت نمبر 4 ان الذين ينادونك من وراء الحجرات بے شک یا رسول اللہ صلی اللہ علیہ وسلم یم حس پہ ناد لایان چھو من وراء الحجرات کمرو نبر پیٹ لفظی ترجمہ کمرو نبر پیٹ حجرات چھو جمع امیک واحد چھو حجرہ حجرہ کو اخ کمرہ تہ تمس اللہ تعالیٰ زیارت توفیق دت یت حضرت علیہ الصلاۃ والسلام یہ تہ مقبر تہد حضرت ابو بکر صدیق حضرت عمر فاروق تم تس نبی سندس اکس کمرس مز غرفا اس سہ تمو تم سند ناو تھومت حضرت عائشہ کہیں کمر اس دمت حضرت عائشہ اس کمر دتمت یعنی یہ کمر اس لکٹ لکٹ کمر میں باقی خاندارن ہند تمو مس مجھے کہیں روزمت ایکسپٹ ہو کیا حضرت علیہ السلام بے ابو بکر صدیق بن فاروق یہ تھی لکٹ کمر قبیل بنی تمیم کی عرب عرب دپان یعنی زن ڈیزٹن مزے ریگستان مز روزن ول شخص تم دپان عرابی کیا دپان عرابی یعنی زن ریگستان یعنی تہذیب تمدن سان ونت تم دہ کتھے ون تس اصلی آرام ون ڈیزرٹ ڈویلر امس دپان ریگستانس مجھ روزان اس کو تہذیب و تمدن کے ساتھ کوئی لین دین نہیں سر عجیب پہ کت تم سن کھین چین طریقہ عجیب تم سن لاگن پوشاک عجیب فیصلے پانس سمجھان اہس نبیس منت کہ اس کور ایمان قبول ہم اسلام قبول کیے اس تھو حضرت علیہ الصلاۃ والسلام منت یل آئے اخ وفد آو قبیلے بنی تمیم یم پانس بڑ زان کیا دپ ادب اس نمن کمرو نبر پہ کرک لایان گجا کی ابو بکر صدیق اس عمر فاروق اس تم ادب سان یا رسول اللہ یا نبی اللہ ٹھپ آرام سان بی یل ٹوٹ نبی اندر پنس کمرس مزہ تم زہن آلو کر کبھی نہیں تم زن ڈسٹرب کر میس طبیعت وقت حضرت علیہ الصلوۃ والسلام اندر ہے ان کو آرام کرنے دو کچھ بھی کر رہے ہیں باہر جب نکلیں گے خود ہم سے بات کریں گے تم زہن ناد لائن مگر یہ پنس پانس پہ تھوڑا سہ ثور کس اخرس میں صبح چھو یہ غلط فیملی پانس متعلق گھن اچھی گمت چیمت چینی ان گئی کتھا رائے مے تھو خدا صبس منت ٹھس نبیس منت کہ اچھا ایمان سہ اللہ تعالیٰ فرماوان یہ تھی منت تھوان کہ ایمان سہ سی آیت نمبر ٲخری آیت ٲخری آیتن مز بہرحال یہ اس ناد یا محمد صلی اللہ علیہ وسلم اتھے کن ناد دیتھ نبر نیرو اسہ سمکھو اسہ ناد ہیتھ ساری بڑ بڑ صحابہ تمن اسہ خون گرمان اخ کرکھ دیوان
بیٚیہِ چھُ تٔمِس نبی صلی اللہ علیہ وسلم ہُنٛد آرام کَرنُک وقت تِمن ڈِسٹٔرٕب کران بیٚیہِ ناد لٲیِتھ تِمن، مگر کیاہ کرٕ وفد اوس یِمن ہیٚکو نہٕ کٔرِتھ کینٛہہ. حضرت علیہ صلاتُ وسلامن اوس مُشکِل گژھان، ہے یہِ چھُ دۄہلہِ ٹایم، بہٕ ہسا آسہٕ پَنٕنِس عیالَس ٹایم دِوان، اَسہِ گرٕ تھوڑا آرام کران، اور یہِ بدتمیٖزی ژےٚ مُجھے پُکار رہے، مگر حضرت علیہ صلاتُ وسلام ٲسۍ نہٕ کِہیٖنۍ فرماوان. اللہ تعالیٰ ہَس پیٚو اِنٹروِن کرُن دخل دیُن، یا رسول اللہ صلی اللہ علیہ وسلم ان الذين ينادونك من وراء الحجرات، بے شک یا رسول اللہ صلی اللہ علیہ وسلم یِم حظ تۄہہِ یِمو کَمرَن نیٚبرٕ کَنۍ روٗزِتھ، کَمرَن نیٚبرٕ کَنۍ کھڑا روٗزِتھ تۄہہِ ناد لایان چھُو بَڑِ بَڑِ، اکثرهم لا يعقلون، یِم حظ چھِ بے عقل، یہ سب کے سب بے عقل اور بے وقوٗف. اکثر چھُ ییٚتہِ تۄہہِ تُہۍ بوٗزِو وۄنۍ اردوٗ پٲٹھۍ چھِ أسۍ اکثر کَتھ دَپان، یعنی میجارٹی، مگر عربی پٲٹھۍ گژھِ یاد تھاوُن، ییٚلہِ عرب اکثر ٲسۍ لفظ استعمال کران، ییٚلہِ عرب اکثر ٲسۍ لفظ استعمال کران تَمیُک مطلب گوٚو سٲری کُل، وۄنۍ چھِ تِم اکثر کران اَوٕ کِنۍ استعمال یِہے احتِیاطن، نَتہٕ چھُ عربن ہُنٛد مطلب ییٚلہِ تہِ تُہۍ قرآن پاکَس منٛز اکثر وٕچھِو زٲنِو سُہ چھُ سورُے. یا دٔیمہِ صوٗرتس منٛز یا چھُ اکھ مطلب اتھ کہِ یا رسول اللہ یِم حظ چھِ سٲری بے وقوٗف، کہِ جو بھی آپ کو بُری طریٖقے سے پُکارتے ہیں، اوٗنٛچی آواز میں پُکارتے ہیں، آپ کو نہ آپ کا نام لے کے پُکارتے، وہ سب کیا ہے بے وقوٗف، تِم چھِ سٲری بے وقوٗف، تِم چھِ عقلہِ رُستہٕ. یا دوٚیِم معنی نیرِ اتھ یِتھ کٔنۍ مُفسرین دَپان، اتھ ہیٚکہِ بیٛاکھ معنی نیٖرِتھ کہِ اکثر اوقات چھِ آسان یِم بے وقوٗف، یعنی کبھی کبھی عقل مندی کی بات کریں گے، تۄہہِ باسیو یہِ چھُ کُس تانۍ بوٚڑ اِنٹلیکچُوَل، مگر اکثر چھُ آسان یہِ بے وقوٗف. اگر نہٕ یہِ اکثر بے وقوٗف آسہِ ہا تیٚلہِ کَتہِ حظ کیٛاہ رایہِ تُہُنٛد ناو ہیٚتھ تۄہہِ یارَس منٛز، تیٚلہِ کَتہِ دِی ہا تۄہہِ ناد تُہٕنٛدِس کَمرَس نیٚبرٕ کَنۍ کھڑا گٔژھِتھ تہٕ اوٗنٛچی آواز مےٚ آپ کو پُکار تہٕ نہیں، کیونکہ یہِ اکثر بے وقوٗف، اکثر حالات مےٚ بے وقوٗف ہوتے ہیں، یا یِم چھِ سٲری دۄنوَے بے وقوٗفٕے، یعنی یوٗتاہ چھُ اَسہِ اللہ تعالیٰ فرماوان یُس تہِ أچھِس تٔمِس کِنۍ ناد دی سُہ کیٛاہ چھُ، سُہ چھُ بے وقوٗف، تٔمِس چھَنہٕ عقلٕے، بے عقل ہے، ہاں سُہ چھُ فوٗل یَتھ دَپان چھِ. بہرحال اللہ تعالیٰ پَتہٕ تِمن فرماوان، تِمن حُکُم دِوان، وَلَو اَنَّهُمْ صَبَرُوا، تُہۍ چھِس نہٕ بیزٲری، یا رسول صلی اللہ علیہ وسلم اگر حظ یِمو صبر آسہِ ہا کوٚرمُت، یِتھ کٔنۍ باقٕے صحابہٕ عمر فاروق، ابوٗ بکر، عثمان، علی رضی اللہ عنہ، یِتھ کٔنۍ تِم پیاران چھِ، اگر یِم تہِ آسہِ ہا یِتھے کٔنۍ صبر کوٚرمُت تُہنٛدِس اورے تشریف نیرنس تانۍ، یِم دِہن نہٕ ناد کینٛہہ، یِم پُکارہن نہٕ تُہۍ کینٛہہ، یِم لاگہن نہٕ کرٛٮ۪کہٕ کینٛہہ، یِم پیارہن تُہنٛدِسٕے اورٕ تشریف اننس، حتا تخرج الیہم، ییٖتِس کالس تُہۍ اورٕ یِمن کُن نیٖرِ ہو، لکان خیر اللہم، تی اوس یِہنٛدِ کھۄتہٕ ٹھیٖک، اِن کے لیے وہی ٹھیٖک ہے، یِمن خٲطرٕ چھُ یی ٹھیٖک کہِ یِم کرن انتظار، یِم کرن صبر تُہُنٛد. یہِ چھُ اتٮ۪تھ اسہِ اللہ تعالیٰ ہیٚچھناوان بیاکھ اکھ ادب، ادب اکھ ہیٚچھناوان، یُس تُہُنٛد امیٖر آسہِ، امیٖر سُنٛد ٲسِو لِحاظ، پاسو لِحاظ تھاوان، اس کو تنٛگ نہ کیا کرو، سُہ ما ٲسِو تنٛگ کران، تٔمِس ٲسِو ناو ادبہٕ سان پُکاران، تٔمِس ما ٲسِو کرٛٮ۪کہٕ دیٖدی ناد پُکاران کِہیٖنۍ. دوٚیِم کتھ، اگر سُہ پنٕنِس آوریرس منٛز چھُ، اگر سُہ پنٕنِس گرس منٛز تشریف چھُ، آرام چھُ کران، اس کو ڈِسٹٔرٕب نہ کرو، پیٲرِو تٔمسٕے پیٲرِو، یُس تہِ تۄہہِ امیٖر آسہِ، یُس تہِ تۄہہِ امیٖر آسہِ، یُس تۄہہِ زیُٹھ ژورمُت آسہِ وۄنۍ، چاہے سُہ محلُک زیُٹھ آسہِ، چاہے سفرس دوران، چاہے مُلکُک زیُٹھ آسہِ، آپ انتظار کرے تٔمسٕے دِیو اورٕ نیرُن، یہِ چھُ یہِ ہیٚچھناوان اسہِ اللہ تعالیٰ کیٹِس نبی ذٔریعہٕ صلی اللہ علیہ وسلم. بہرحال نبی سٕنٛز شان ٲس واریاہ تھٔز صلی اللہ علیہ وسلم، اگر تِمن سۭتۍ رژھ کھنٛڈ تہِ اورٕ یور گژھِ ہا تیٚلہِ اوس انسان دیٖنہٕ منٛز تہِ ہیٚکہِ ہا خارِج گٔژھِتھ، عام اگر حاکِمس یا عام امیٖرس سۭتۍ تَتہِ چھِ الگ کتھ آسان. بہرحال اللہ تعالیٰ فرماوان، مگر سۭتی سۭتی یی اوس بہتر یِمن خٲطرٕ یا رسول صلی اللہ علیہ وسلم، کہِ یِم کرہن صبر، ییٖتِس کالس تُہی اورٕ تشریف أنِو، واللہُ غفور الرحیٖم، مگر یہِ تہِ زٲنِو، مےٚ کوٚر نہ عرض بار بار، قرآن پاک چھِ آیتہِ ہِنٛدِس ٲخری حِصس گژھِ سَنُن، واللہُ غفور الرحیٖم، یہِ چھُ بشارت، پرواے چھُنہٕ کینٛہہ، یِمن گٔے غلطی، نو پرابلم، اللہ تعالیٰ چھُ مغفرت کرن وول تہٕ رحم کرن وول. اللہ اللہ، وۄنیتھ روب تہِ، مگر سۭتۍ سۭتۍ اللہ تعالیٰ پَنٕنۍ مغفرتٕچ تہِ یاد دہٲنی کران، پَنٕنہِ رحمتٕچ تہِ یاد دہٲنی کران، پرواے نہ چھُنہٕ کینٛہہ، غلطی گٔے وٕ آیندہ کٔرزیم نہٕ کینٛہہ، توبہٕ کٔرِو پٔتمِس، بہٕ چھُسو مغفرت کرن وول رحم کرن وول. اللہ تعالیٰ چھُنہٕ مایوٗس کران، یہِ چھُ یاد تھاوُن. أکِس اُستادَس چھُ آسان ہیٚچھُن، یہِ چھُ اللہ تعالیٰ ہیٚچھناوان أسۍ، یُتھ نہٕ اُستاد، یُتھ نہٕ معلم، یُتھ نہٕ پروفیسر پَنٕنٮ۪ن سٹوٗڈنٹن نا اُمید کرِ، پَنٕنٮ۪ن طالب علم نا، اُنکو ڈانٹے، اُنکو اُنکی غلطیوں پر بہت ڈانٹے، اُنکو نِشاندہی کرے اُنکی غلطیوں کی، یِم تِم بلنڈر کران چھِ تِمن کٔرِن نِشاندہی، مگر نا اُمید مہ کٔرِکھ، بیلنس، دۄنوٕنی منٛز کٔرِن بیلنس، خوف تہٕ رجا،
خوف تو امید اللہ تعالیٰ سن خوف دون بی اللہ تعالیٰ سن امید تمہ سی رحمت مغفرت امید ات گھس بیلنس روزن یہ گھس ون سائڈڈ گھن کہ صرف دپو بہت جنتی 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 پرواہ کی جنتی یم تہ لائی لائی پور تم جنت بس اللہ تعالیٰ سن عذاب کر گئی امبیلنس یپر کر صرف اللہ تعالیٰ سن عذاب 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 مگر جنت تہ کہین گو امبیلنس ات علماء فرماوان یہ ہسا بوجھتو یہ تسیش کتھا اک مومن زن پرندہ وڑون جانور ام سند تل محبت ام سند کل محبت یعنی محبت مجھے اچھل سہ وچان یہ محبت مزان پنس منزل مقصود کن وات یہ چٹ زنت یہ منت زنت بلکہ محبت سے شوق سے جذبے سے اچھا ام سن زار خوف اخ اللہ تعالیٰ پہ بروس تمنا رجا دپان تمنا اللہ تعالیٰ پہ امید ایک پر اس کا خوف ہے دوسرا امید ہے خوف بہت جہنمس مجھ گھن مگر امید ان شاء اللہ بہ گنتس سمجھ آیا اخ پر کیا خوف بہت جہنمس گھن اخ پار بیا امید بہ گنتس یتس کالس دونوئی پار ٹھیک پہ روزان وڑان یہ جانور یہ وڑون جانور ہیکہ آرام سان وڑت دیا مز ترو پرن کام کرن امس کی حض گھس یہ پی پتھر پتھر پیو بن وحشی درند تم کھینس کن نا بے عین یہ گسان امبیلنس گھس نی بیلنس گھس گھن اللہ تعالیٰ سندس اللہ تعالیٰ سندس خوفس تو تم سندس امیدس تمس پہ امید یہ گھس بیلنس گھن یا بہ کر ہے اللہ تعالیٰ ہے جہنما ملم مگر سر ہے کہ نا باقر توبہ اللہ تعالیٰ مغفرت کرن وول یہ عمر فاروق فرماوان رضی اللہ تعالیٰ عنہ تمن کن اک قول منسوب ویسے دم روایت مز ابو بکر صدیق سن بہرحال قول صحیح فرماوان اگر اعلان گو قیامت کے دہ ساری گھن جنتس سوائے اک یہ کس عمر فاروق عمر فی الجنہ عمر فاروق جنتس مز رضی اللہ تعالیٰ عنہ ناو ہت اگر مے پتہ کان نبی آسیہ سو کس آسیہ نبی صلی اللہ یہ عمر رضی اللہ تعالیٰ عنہ عمر رضی اللہ تعالیٰ عنہ یمی گلی مز گزران شیطان پنن وقت دالان یہ عمر فاروق فرماوا رضی اللہ تعالیٰ اگر اعلان گھس ساری جنت سوائے اک مے خوف سہ گھس نا بہ اعلان گھس ساری جنت سوائے اک مے خوف سہ گھس نا بہ دم لٹ فرمان اگر اعلان گھس یہ عام امتی ہن کت اگر اعلان گھس ساری جہنمس سوائے اک مے ومید سہ آس بہ یا سمجھ یہ عمر فاروقس ہچنان بیلنس خوفس تو امیدس یہ نہ صرف خائف گھو اب مر جاؤ گے خوف سے یوت نہیں صرف پور امید گھو تو تہ گھو یہود نسارا نسبش اب تباہ ہو جاؤ گے برباد ہو جاؤ گے بیلنس امید اور خوف میں بیلنس یہ یاد تھا یہ یوتھ دپن کہ یہ چی امتی چینی تھی اپنی رتس رشوت یہ چی امتی چینی نکہن میں ثن طوفان پھرت یہ چی امتی چینی اختلاط و مرد و زن یہ چی تی امتی چینی بہ کر تمام حدود پامال نہیں ایسا بہ کر یپر گنہ گھس بہ کر توبہ رب پاکس کو ٹھیک گنہ گھس مے خوف رب گھس نا سزا دن مگر امید چھ توبہ سی اللہ تعالیٰ کرم معاف ان شاء اللہ دونوں ان شاء اللہ بہرحال یہ وس ات پہ کت کہ اللہ تعالیٰ اہس نا امید کران وہ ہم کو ڈان ڈپٹ کرتا ہے تھاپیر تہ لگان کن در تران مگر آخرس کیا پیوان یاد ہیو پرواہ نہ کی لا تقنطوا من رحمت اللہ ان اللہ یغفر الذنوب جميعا یتنا اللہ تعالیٰ سن رحمت تش مایوس گسو نا امید گسو اللہ تعالیٰ کر تو سی گنا ما پرواہ نہ کی تم توبہ کر کے تو دیکھو تم رب پاک کی طرف آگے تو دیکھو تھی وچو کت کر معاف ان شاء اللہ مگر اگر نہ کور تو پھر اس کا مفہوم مخالفہ سمجھ لیجئے اگر نہ تھی رب پاکس کن واپس یو تو ایسی پھٹکار پڑے گی جیسی یہود و نصارہ کو پڑی یہ تمن گو ذلیل و خوار یہ اس ویسے کس یتھ حالت مز رب پاک کڑنے سانے عذاب مز اچھا یہ اس کن مے عرض کور اللہ تعالیٰ چھ ڈگرین مز بیان کران گۄڈنیتھ ہائیسٹ ڈگری تمہ پتہ پتہ منزل پتہ تمہ کم اخ ڈگری گئی اللہ تعالیٰ تو ٹیچس نبی سن ذکر سات سہ کور رب پاکن بیان ہو یتھ نا میانہ رائے تو میانس ٹیچس نبی صلی اللہ علیہ وسلم ہز رائے پہ مقدم پن رائے تھی نا بلکہ تر تابع تھو دم میانس نبی صلی اللہ علیہ وسلم تمہن تھی یل بہان اسو تمہن ازم نا تہ آواز کھت ازم نا پنن بلن آواز کران کہ نا اسو تمہن پکاران تتھ کن اخ اکس پکاران چھو گو وی اخ ہائیسٹ
وانا افضلهم يوزن اسلامي اجتماعات مجتمع سوسائتي مسلمان ان سوسائتي بيت ايبات اجتماعي طور يا ايها الذين امنوا ايش اجتماعي حكم اي ايمان والو اذا جاءكم فاسق يلي حتى يكون اخ فاسقي بنبا ان قحت كبرت قحت ايش جنر ايش نكرا نكرا قو الفلام بغر الفلام بغر العربي بتشاسن شو شو عموم اس پر دلالت کران يعني قحت اي ايمان والو يلي قحت فاسق تو اين شي قحت خبر هت فتبينوا تمیچ تحقیق اسو کرا پتہ سب بتوچ دے بھی جایا آمت امی تشریح مز یعنی تم سوچو کران ثابت کرنے کی کوشش تمیچ تحقیق اسو کران ان تصیبو قومن بجہال کیاز کی اگر نہ تھی تحقیق کرو ممکن چھو تھی کرو کن قومس خلاف یا لکن خلاف کہن لکن خلاف تلو تھی کھ قدم جہالتس من جہال گو لا علمی من تلو تھی لکن خلاف کھان قدم فتس بہو علام فعل تم نادمین تو پتہ سپدو تھی پنس ات کرمتس پہ نادم کہ افسوس مے کیا کور یہ عمل یہ اللہ تعالیٰ اخ اجتماعیہ حکم دے مومنو تم مومنو من شہادت علی الناس تمہیں باری بار چھ ترومت تہ شان پہ وہ کیسے ہونے چاہیے یل تم فاسق فاسق دپان تمس اس زن ساری حدود پھلانگان شریعت تمام حدود پامال کران شراب چوان ڈونٹ کیئر نو پرابلم یچ کام مز زنہس مز مبتلا کہین چھ مسئلہ رشوت خوری از کیا اتم چلان مگر کیئر سود خوری نو پرابلم امس دپان فاسق بدعتن مز شرکس مز ملوث یہ فاسق یعنی شریعت کے تمام حدود پامال کر رہا ہے اس کو فاسق بولتے ہیں بیا گو آسی عین الف سعودیا آسی یو زن اسیانس مبتلا عام گنہ مز گوس کان خطا مز گنہ ہاں مز گیس کان نافرمانی سرزن تمس دپو آسی یعنی سو اسیانس مز مگر یہ فاسق یہ گنہ کبیرہ مبتلا یہ تمام حدود پھلانتا ہے شریعت کی تحس تحس کرا نعوذ باللہ بہرحال تی فرمان اللہ تعالیٰ حضرت علیہ الصلوۃ والسلام ذریعہ سے اگر ہا کانہہ یعنی صالح شخص کیان ابو بکر صدیق ہو یو نیکو کار یو یم سن ریپوٹیشن واریا اصل چھ یو زن نون ٹروتھ فل چھ تو اچھا بائی اس صادق اس کے بارے میں کوئی مسئلہ نہیں ہے مگر اگر سہ شخص یم سن پتہ چھ یہ چھ زہ نماز پران یا چھ اپ جور یا چھ لکن ہند حق کھیوان یا چھ کیا چھ ناو رشوت کھور یا چھ زانی یا چھ کیا چھ ناو شراب کھور جب وہ کوئی خبر لے کے آئے گا فتبینوا یتنا اچھ وٹ تم سز خبر تسلیم کرو نو گوڈ کرو تحقیق اشاعت ما اسو کران اشاعت کیا گو پھیلاونی کتھ نہیں ہے دپانا ات کن چھ گومت اچھا عادت اور آئی میسج دپان چھ ات کن چھ گومت کرو فارورڈ پہلے اس کو چک تو کرو صحیح کہ نہیں سوزان پوچھو بھائی اخ تو شخص جس کی کوئی بھی کریڈیبلٹی نہیں ہے تمس کہیں تریڈبلٹی مگر تھی تم سی کت بلا تحقیق بروہ پکنا میون رب پاک فرمان حس کرو یہ ات رزلٹ نتائج بر نیرن پتہ تم نتائجن پہ تھی پی پشیمان گھن پشتا یوتھ تھی پتہ کلس دیو تجھے ہائی افسوس مے کیاز کری میسج فارورڈ ہائی افسوس مے کیاز پھیلو یہ کت ہائی افسوس مے کیاز تل یمن خلاف قدم قبل اس کے کہ بہ کرا ویریفائی بہ کرا تحقیق ات کت مے کور عرض اخ گو یہ صالح شخص اس بیا گو یہ سب پتہ یہ غلط ہے فاسق ہے اس کی بات ایسے نہ مانے جب تک اک تحقیق نہ کرے ات علماء فرماوان اگر فاسق شخص امامتس کھس فاسق شخص کس گو یہ ہوئی نا جس کا آپ کو پتہ ہے یہ قاتل یہ یش کامہ مز مبتلا یہ شریعت کی حدود کران کیا پامال تار تار ادا نماز پڑھنے پتہ کیا گو اگر وہ نماز پڑھنے سامنے آیا اچھا کیا علماء فرمان فتنہ گھس تلن کی ثپ کر چکو نا امام آپ کو پتہ ہے یہ غلط ہے آپ اس کے پیچھے کھڑے ہو مگر پتہ کرو پن نماز ریپیٹ اپنی نماز کا اعادہ کرو کیا اس کی غلط نفر چھپت کر غلط نفر چھوتمت بروہ کن فاسق چھ بروہ کن کھوتمت فتنہ مت تلو کی مگر پن نماز دہرائیو علماء فرمان اس لیے کوتاہ ضروری کہ اس وچ پن امام کتھ
ها امام اسی بوزان یا اسی ترم ترم بوزان ها هو پر بوزی ترم ترم یا پر کسی اور چلت او تو فاسق ہے هو پر اسی پر کی تران زارک یا پر ہی اور چل نو ایسے امام کو امامت نہیں کرنی چاہیے معذرت سے نہ پس تو ہی تو امام تھا جنرل کچھ لکن اس وقت کرا یہ عمومی طور پر کت کرا تو فاسقس پہ امامت نہ پانے کھسن تو وہ اگر کھسے تم ہاؤن بیترے ریش تو زور تھون وغیرہ وغیرہ مے گھن لوگ دپن دیندار تو سو تمس شو آف کرن کیازکہ تمس سوسائٹی مز پن اخ تھم جما اس لیے تمس تمس ریاکری شوق شوق شوس کم ہین سہ دینداری ہز کام تاز مگر اصل کیا سہ پس پس تو شیطان اس کو سامنے نہ آنے دے اب بس ریش زور نو پرابلم اس کو پیچھے کرو البتہ وانے اگر کھوتمت فتنانی نماز پڑھو بعد میں دہرا فتنہ چھ کر مساجد مز آواز بلند کر لڑائی کر میون رب تو میون نبی صلی اللہ علیہ وسلم امی چیز اجازت دیوان آپ چپکے سے پڑھو دوبارہ دہرا موکلو فنش اچھا بہرحال یمک اس پس منظر اخ صحابی اس الولید بن عقبہ بن ابی معیط رضی اللہ تعالیٰ صحابی صحابی سون عقیدہ اہل سنت والجماعت الصحابہ کلہم عدول صحابہ ساری پز صحابہ مجھے ابزور کن اگر اسہ کان بدبخت یہ دپ کہ صحابہ مز فلان ابزور ابو ہریرہ اس ابزور خاکم بدہم اس کی منہ میں خاک ہو جو ایسا بولے گا تیلے ہے جو ایسی انگلی اٹھتی ہے میرے نبی کی سنت پر پانچ ساس تر ارسٹھ حدیث روایت کر ابو ہریرہ وہ تو سب کے سب ضائع ہو جائیں گے رائٹ اگر آپ یہ سمجھ لیں کہ ابو ہریرہ جھوٹا تھا نعوذ باللہ صحابہ کلہم عدول ساری چھ پزے یہ اس صحابی مگر امس گئی غلطی پتہ ام سز غلطی مد نظر تھوت دیت اللہ تعالیٰ نے حکم ہوا یہ ہکو صحابی چلو ٹھیک چھ اس سے غلطی ہو گئی وہ چلو نبھاؤ مگر یتنا فاسق دوبارہ آسو تہ کھان یہ گناہ گار یہ بدکار یہ یچ کامہ مز مبتلا یہ آپ کے پاس کوئی خبر لے کے آئے ایسے آگے نہ پھیلاؤ کوئی ایکشن نہیں اٹھاؤ جب تک تحقیق نہ کر لو ان کیا دو یسوس ٹھیک صلی اللہ یہ کرو واقعہ کرو بیان اتنی اختتام یسوس محسل بنائت محسل گو یعنی یہ اس زکات انان وصول کرت زکات وصول کرنے گو یہ اکس علاقس مز اکس قبیلس مز مے گو سکپ تمہ قبیلک ناؤ بنی مستلق بنی مستلق بنی مستلق اس قبیل امس اس کتان تند تمن ست گوڑ یل یہ نزدیک ووت ات چھس بہ کران یہ سن اسسمنٹ انشاء اللہ بحیثیت طالب علم امس استان وتہ سمکھان ہمو مز دپان چھس ہے الولید ولید ژے کتھ گژھن ہے بہ چھس نا حضرت علیہ الصلاۃ والسلام بحیثیت یہ حض محسل مجھے کرن زکات کیا لکھ تم نش ست ثے کیوں ون یہ درائی اور تم تور نیران ویلکم کمہ خطر تم نیران ویلکم خوش آمدید کرنے خطر تم اہلن و سہلن کرنے خطر نیران گرین پہ یہ درائی مسن مرت اس یہ شخص اس واللہ عالم بالصواب یہ بدبخت اوسمت کس تک یہ صحیح نفر اوسمت امس نا غلط خبر ولید بن عقبہ سہ کھوت تمس گئے ہائی ہے ام مگر تحقیق اتھ تیل یہ درو ات پٹھے واپس تیس نبی دن یار سم تمو کور زکات دن انکار تم آئی نت قتل کرنے کی نیت کیا کرنے آئی تم ثکہ مجھے مسئلہ ولید بن عقبہ کیا کور ام کیا غلطی کر اس نے ایک فاسق کی بات پہ بھروسہ کر لیا ام مان تم سز کت یا واپس حضرت علیہ الصلوۃ والسلام غضبناک گسان زبردست غضبناک گسان ات مجھ ام قبیل وفد بائی دے درامت تیس نبی دن یار سم اس پیاران درائے اکتھ اس بوز ولید پکن وول اس درائے تم سی خراج اس درائے تم سن ویلکم کرنے خاطر مگر سن آم نہیں حضرت علیہ الصلوۃ والسلام غضبناک گسان تھی کروا زکات دن نش منع خدا سن قسم بہ سوزون اللہ تعالیٰ سندو شدید تر بندو مز تہ حملہ کرنے حضرت علی یس کن کران مطلب کیا گو یعنی بہ سوزون تہ علی ختم کرنے خاطر رضی اللہ تعالیٰ مگر تم یار اس نش آم نہیں نعوذ باللہ من غضب اللہ ورسولہ اسے اللہ تعالیٰ سن پناہ منگان تم سند غضب نش تم سند رسول سن غضب نش ہمارے پاس کوئی آیا نہیں پتہ یہ حضرت علیہ الصلوۃ والسلام پتہ کران واقعہ تھی گومت حضرت خالد بن ولید سوزان رات ثس خالد بن ولید تور گسان سہ بوزان تی بانگ انفیکٹ تہجد تہ پران سہ واپس یار سوزان تم وہ زکات وہ نماز پڑھتے ہیں وہ انفیکٹ وہاں اذانیں ہوتی ہے یہ اس غلط خبر گمت اگر ون حضرت علیہ الصلوۃ والسلام ایکشن تلے ہتھ کم مرہن مسلمان مرہن مسلمان مرتے
کافر جان کے ہم مسلمانوں کو قتل کرتے تی فرمو رب پاکن یو ولی دیات تھا اگر آئین اے مسلمانو جنرل اگر کان فاسق جو زن پامال کران چھ میانی شریعت کے احکام حدود پامال کر اگر وہ کوئی خبر لے کے آئے ایسے آگے نہ بڑھاؤ یوت نے ابھی دپانا ات کن کرو فارورڈ دپانا فلن یوں تو کرو فارورڈ تلو مسئلہ یہ ام سی بڑی بڑی پرابلم گسان اچھی بڑا اصل پہ زانا چھ بڑی بڑی کنفیوژن ام سی کریٹ گسان اس لیے مہربانی کرت اس میسیج اصل فارورڈ کر چاہے فیس بکس پہ واٹس ایپس پہ کت یا زبانی طور مہربانی کر کے پہلے اس کو کنفرم کریں یہ وچو یہ کس نفر خبر انا بد بخت تحقیق کرو اصل تو چلو ٹھیک توتہ ویسے ذرا محتاط روزن بہرحال آج کر یہ اختتام مجھے خالی اخ چیز عرض نبرکن اخ زن امس لیڈیز امس بچے خاندر امس حافظ نذیر احمد صاحب یہ بنڈپور مفتی نذیر صاحب ہمو موہر یہ استدار امس خاندر بچے ہاں تروہ ربیع الاول لکھت کنتر اکتوبر کنتر اکتوبر امس خاندر ان شاء اللہ تو اللہ تعالیٰ کرو فضل امس کرو اتروٹ یہ بچار یہ بڑے ضرورت مند امس کرو اتروٹ تو اگر کنس یہ کم آرگنائزیشن مدد کر مے دیت تمس اکیو نمبر ان شاء اللہ تم کر تمہیں البتہ پوسہ تم دان یہ گو غلط گو تاون بہت دم یور پوسہ کنس بچی تم نکاح کر سو کر وازوانس پہ خرچ کیا سو وردن وغیرہ اگر تیت یہ گھس یہ کر وردن دن جو بچی کے کام آئے تمس دیو سون جو اس کے کام آئے ٹھیک ہے یہ وازوان پازوان یہ کیا بکواس ہے امی خطر ودن سے میرے کوری خاندر سے کیوں کر مجھے وازوان لاگو کیوں کیا ہے کیا بکواس ہے میرے نبی کی سنت کے خلاف ہے اگر چھوسی کان زن کاری مز اتروٹ کرن وول کان نظم چھ کان آرگنائز وغیرہ امس کرو سو امس کرو سور اللہ تعالیٰ کرو فضل امس کرو تور رہنمائی ممکن چھ رب پاک کر تہ ذریعہ کرم تو تہ یہ بنے تہند خطر وسیلہ نجات نار ان شاء اللہ اچھا واخر دعوانا ان الحمد لله رب العالمين اللهم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريضا الا شفيته حاضر غائب المسلم بمر الله طلب بخش شفاء كامل تاجل يمتسن اموات من كريم مغفور ومرحوم خاصه از گزرے میں اخ عزیز عزیز نفر سکھا عزیز محترم نصیر احمد خان صاحب تم گئے ریٹائر چیف انجینئر اللہ تعالیٰ کرنا تمس گزرے والد ات بیمار اس والد رب پاک سن تقدیر ہاں قدر اللہ تعالیٰ سن یسن والد صاحب بیمار سہی تو موج گزرے عد گو تمس ہارٹ اٹیک سو گزرے سہ بڑے اہس شفیق والد سو بزرگ اللہ تعالیٰ کرنس مغفرت تمس کر تم سن جناز پڑھ تس تم سندس حقس مز کر خاص دعا رب پاک کرنس مغفرت اللہ مغفر لہا ورحمہا وعافہا واعف عنہا واکرم نزلہا ووسع مدخلہا واغسلہا بماء وثلج وبرد ونقہا من الخطایا کما ینقی الثوب الابیض من الدنس وارزقہا بالجنہ واجعل قبرہا روضۃ من ریاض الجنہ اللہ تعالیٰ دنس عذاب قبر نش نجات مغفرت کرنس جنت الفردوس کرنس عطا پنہ دیدار حاصل کرنس مشرف بیٹس نبی صلی اللہ علیہ وسلم شفاعت کرنس نصیب حوض کوثر ترش کر نصیب سارے سان سانین امواتن سان میانہ ماجہ سان تہندین یم والدین گزرے تہند سان باقی امواتن سان واخر دعوانا ان الحمد للہ رب العالمین.